مبارک یِمن جوانن۔ أسۍ چھِ تُہنٛدِس دیٖن کِس جذبس سلام پیش کران۔ نانلٕکۍ مسلمان، دٔچھِنۍ پٲرِکۍ مسلمان، کھووُرۍ پٲرِکۍ مسلمان، یِم گژھن یِتھٮ۪ن نوجوانن پننِس سیٖنس پٮ۪ٹھ دِنۍ جاے۔ یتھ پُرفتن تہٕ پُرآشوب دورس اندر اگر کانٛہہ نوجوان آسہِ درسِ قرآن خٲطرٕ تیار، اجتماع خٲطرٕ تیار، مٲلِس گژھن شانن ناٹہٕ کھسنہِ، میون نیٚچو چھا پزے درسِ قرآنس منٛز بیہنہٕ وول، درسِ حدیثس منٛز بیہنہٕ وول، اجتماعس گژھن وول۔ میڈیا چھُ ییٚتھٮ۪نس یِتھ نہٕ دروازٕ ٲسِکھ بنٛد کران، ہفتہٕ نمازِ پتہٕ کیازِ اکھ گرٕ؟ تِمن کٔرِو دروازٕ بنٛد۔ یِم 12 بجے رٲژ تام چھِ شراب چٮ۪تھ آسان سڑکہِ پٮ۪ٹھ بِہِتھ۔ ییٚمے علاقُک نوجوان آو مےٚ گرٕ، ڈسٹرکٹ اسلام آباد۔ دوٚپُن، مےٚ حظ چھِ ژےٚ سۭتۍ کتھ کرٕنۍ۔ مےٚ دوٚپمس، ولہٕ۔ آو گرٕ۔ دوٚپُن، مےٚ چھِ 33 لچھ رۄپیہِ قرض۔ کوٗتاہ؟ مےٚ دوٚپمس، کتھ پٮ۪ٹھ؟ دوٚپُن، شراب چٮ۪نس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ حظ؟ دوٚپُن، زٕ چھَم بچی۔ توی کٔدل یُس زن چھُ جیٚمیُک۔ دوٚپُن، واریاہ لٹہِ یژھ مےٚ وۄٹھ دِنۍ، خۄدکٔشی کرٕنۍ۔ اتھ پیٚیَم زٕ بچی پننہِ یاد۔ کیٛاہ پیٚیَم یاد؟ زٕ بچی پیٚیَم یاد۔ مےٚ دوٚپُس، کوٗتاہ چھُکھ شراب چٮ۪وان؟ دوٚپُن، منٛزٕ چھُس تیوٗت شراب چٮ۪وان، 12 بجے تام چھُس بہٕ آسان سڑکہِ پٮ۪ٹھ پٮ۪تھ۔ دوٚپُن، منٛزٕ چھِ تیوٗتاہ پیک گژھان علاوٕے، پیک چھا ونان تِم؟ پیک گژھان علاوٕے۔ سحر نماز تہِ چھِ مےٚ سڑکہِ پٮ۪ٹھٕے پران۔ یعنی فجر نماز تام چھُس نہٕ پتہٕ بیدار گژھان۔ اگر تِمن متعلق آسہِ سوسایٹی ایکٹیویٹ، اگر تِمن متعلق آسہِ حساس، مگر یہِ چھُ، it is totally unfortunate for us۔ ییٚتہِ چھِ نوجوانس متعلق گژھان حساس سوسایٹی۔ أمِس کیٛاہ سا دٔلیٖل ہے؟ گۄڈٕ ہیوٚر یَدار ہے، کیٛاہ سا دٔلیٖل ہے؟ ہے کیٛاہ سا ہے رفع الیدین کران؟ أمِس متعلق چھِ سوسایٹی گژھان حساس۔ کتھٕ چھِ گژھان، أمِس کیٛاہ سا چھِ کلس پٮ۪ٹھ ٹوٗپۍ، ریش چھُن زیٹھرومُت۔ بہٕ حظ چھُس مول تہِ ونان، لۄکٹُے بٔڑیوکھ، ریش کیٛازِ زیٹھرووُتھ؟ لۄکٹُے بٔڑیوکھ، کلس پٮ۪ٹھ کیٛاہ تھووُتھ ٹوٗپۍ؟ یہِ کیٛاہ دٔلیٖلا؟ گۄڈٕ ہیوٚر تھووُتھ یَدار، ژٕ ما چھُکھ ہُہ بنیومُت؟ ژٕ ما چھُکھ ہُہ بنیومُت؟ ارے بھائی، یہ مت دیکھو، یہ کس جگہ جا رہا ہے، کس جگہ نماز ادا کر رہا ہے۔ یہ دیکھو کہ دین کے ساتھ وابستہ ہوا ہے کہ نہیں۔ اگر دین کے ساتھ وابستہ ہے تو اس کو حوصلہ افزائی بخشنے کی ضرورت ہے، اس کو مایوسی اور ناامید کرنے کی ضرورت نہیں ہے۔ پھر پچھتاؤ گے، پچھتاوکھ پتہٕ۔ واریاہ مٲلۍ یِمن واریاہ دولت چھِ دِژمٕژ رۄبِ کایناتن، واریاہ مٲلۍ یِمن واریاہ فیسلٹی چھِ دِژمٕژ رۄبِ کایناتن، اکوے غم چھُکھ۔ اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ یِہوٚے یوت غم چھُکھ۔ کورِ چھِ دپان، دپان چھِس، وۄنۍ اگر گرس منٛز چٮ۪کھ سڑکہِ پٮ۪ٹھ متہٕ چٮ۪تھ، یُتھ نہٕ سڑکہِ پٮ۪ٹھ بے ہوش گژھکھ۔ کتھ چھو فکرِ تران؟ کوٗر چھِ تیٖژاہ گٔمٕژ ٹریک نِش ڈیویٹ، مول چھُ وننہٕ خٲطرٕ گژھان تیار، اگر أنٛدرٕ کنہِ شراب چٮ۪کھ، یہِ ہن چھِ مےٚ وۄنۍ قبوٗل، ژٕ تہِ ترٛایکھ نہٕ، مگر سڑکہِ پٮ۪ٹھ مت چےٚ ژٕ شراب۔ اگر ژٕ سڑکہِ پٮ۪ٹھ بے ہوش گٔیکھ، تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ نٮ۪بر نیٖرِتھ۔ مبارک چھُ یِمن جوانن، یِم جوان ریش تھٲیِتھ درسِ قرآنس اندر، اجتماعس اندر، جمعہ کِس موقعس پٮ۪ٹھ یا باقٕے دینی پروگرامن اندر چھِ بڑھ چڑھ کر حصہٕ نِوان۔ مٲلِس گژھِ آسُن فخر۔ شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. وقال الله تعالى: يا أيها الإنسان ما غرك بربك الكريم الذي خلقك فسواك فعدلك، في أي صورة ما شاء ركبك، كلا بل تكذبون بالدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين. جوانوں کو میری آہِ سحر دے، جوانوں کو میری آہِ سحر دے، پھر ان شاہین بچوں کو بال و پر دے۔ خدایا آرزو میری یہی ہے کہ میرا نور بصیرت عام کر دے۔ اللہ بزرگ و برتر سٕنٛدِ خٲطرٕ تمام قسمٕکۍ حمد و ثنا، حمد و تعریف تہٕ شکر و سپاس۔ درود و سلام بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ مجلس اندر چھِ مسلمان اطراف و اکنافو پٮ۪ٹھ وارد سپٕدمٕتۍ۔ اللہ تعالیٰ کٔرِنۍ یہِ حاضری پننہِ دربار قبول۔ غرض و غایت کیٛاہ چھُ، مدعا و مقصد کیٛاہ چھُ ییٚمہِ مجلس ہٕنٛدِ منعقد کرنُک یا یِمن مجالسن ہٕنٛدِ آرگنائز کرنُک؟ دراصل یُس رشتہٕ بندس تہٕ معبود برحقس درمیان قٲیِم کرناونہِ آیہِ انسانوٕے منٛز اکھ پاک باز جماعت، یِمن أسۍ ونان چھِ انبیاء کرام صلوات اللہ تعالی علیہم اجمعین۔ امہِ پتہٕ یۄس یہِ ذمہٕ دٲری عٲیِد آیہِ کرنہٕ، یہِ آیہِ ییٚتھۍ اُمتس پٮ۪ٹھ عٲیِد کرنہٕ۔ ییٚلہِ تہِ عقایدن اندر، اعمالن اندر، اخلاقیاتن اندر، عباداتن اندر، معاملاتن اندر بگاڑ یی نظرِ، یہِ دوٗر کرنہٕ خٲطرٕ یی نہٕ کانٛہہ نوٚو پیغمبر علیہ الصلوۃ والسلام، بلکہ ترٲو یتھ اُمتس پٮ۪ٹھ یہِ ذمہٕ دٲری حجۃ الوداع کِس موقعس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ تِمن ہٕنٛدِ بعثت مبارکُک یُس بُنیٲدی مقصد اوس، بلکہ سارنٕے انبیاء کرام صلوات اللہ تعالی علیہم اجمعینن ہٕنٛدِ مبعوث فرماونُک یُس بُنیٲدی نقطہٕ کوٚر ربن بیان، لقد بعثنا في كل أمة رسولا أن اعبدوا الله۔ أمۍ سٕے ربس سۭتۍ بندن ہُنٛد رشتہٕ مضبوٗط تہٕ مستحکم کرنہٕ خٲطرٕ چھِ یِمن مجالسن ہُنٛد سنٛد یِوان کرنہٕ، یُس وٕنکیٚنس واریاہس حدس تام چھُ کمزور نظرِ یِوان۔ دراصل چھُنہٕ تعارف بندن پننِس معبود برحق سُنٛد۔ تاریخ عربٕکہِ حوالہٕ چھُ آمُت۔ شخص چھُ ارادٕ کران، بہٕ کرٕ زیارت بیت اللہ، یتھ سٲرسٕے جماعتس واتنٲیِن پروردگار، سانٮ۪ن والدینن واتنٲیِن پروردگار، یِمن جوانن، بچن، مستوراتن، سارنٕے کرنٲیِن زیارت بیت اللہ۔ أمۍ اوٚن عیال بُلٲیِتھ، أمۍ پرُژھ مشورٕ یِمن، ہیڈ آف the family یُس اوس، أمۍ أنۍ یِم سٲری مشورس اندر۔ مےٚ چھُ یُہُس ارادٕ، بہٕ گنٛڈٕ رختِ سفر، بہٕ کرٕ زیارت بیت اللہ۔ تیٚلہِ ٲس نہٕ یہِ means of transport available کینٛہہ، یتھ تُہۍ ونان چھِو فاسٹسٹ مینز آف ٹرانسپورٹ۔ تیٚلہِ اوس پٮ۪وان گُرٮ۪ن پٮ۪ٹھ گژھُن، اوٗنٹن پٮ۪ٹھ گژھُن، شےٚ رٮ۪تھ ٲس لگان، 4 رٮ۪تھ ٲسۍ لگان، 5 رٮ۪تھ ٲسۍ لگان۔ وٕنکیٚنس چھِ 10 دۄہن اندر تہِ، 20 دۄہن اندر تہِ یہِ سفر طے گژھان۔ یِمن چھِ فیملی ممبرس وۄتھان۔ کمایہِ کُل چھُکھ ژٕے۔ اگر تُہۍ گٔیوٕ، أسۍ ما گژھو فاقہٕ کشی ہٕنٛدۍ شکار؟ یِم چھِ مٲلِس دِوان مشورٕ۔ مول چھُ پنُن ارادٕ بدلاونٕچ کوٗشش کران۔ یوٚتام تُہۍ بالغ گٔژھِو، توٚتام کرٕ بہٕ ایکسٹینڈ تیٚلہِ، مؤخر تیٚلہِ۔ مگر اتہِ چھِ بچی اکھ آسان دیندار۔ یہِ چھِ ونان پننٮ۪ن باقٕے فیملی ممبرن، مٲلۍ سُنٛد ارادٕ دِیِو پایہِ تکمیلس واتنہٕ بفضل اللہ۔ اللہ تعالیٰ ہن چھُ وعدٕ کوٚرمُت، وما من دابة في الأرض إلا على الله رزقها ويعلم مستقرها ومستودعها۔ سون رزاق چھُنہٕ سون ابا جان، سون رزاق چھُ عرشہِ وول۔ یِمو سورہ ذاریات آسہِ پٔرمٕژ۔ وفي السماء رزقكم وما توعدون۔ رزقُک فٲصلہٕ کتہِ چھُ گژھان؟ زٔمیٖنس پٮ۪ٹھ کِنہٕ آسمانس پٮ۪ٹھ؟ آسمانس پٮ۪ٹھ۔ وفي السماء رزقكم وما توعدون۔ مسلمانو، تُہُنٛد رزق چھُ آسمانن اندر، ییٚمیُک تُہۍ وعدٕ چھِو کران ذاتِ ذوالجلال حضرت اللہ۔ اے میانیو بایو، اے میٲنۍ موجی، اے باقٕے افرادو، أمِس میٲنِس مٲلِس دِیِو، أمِس میٲنِس ابا جانس دِیِو رختِ سفر گنڈنہٕ، یہِ کٔرِن زیارت بیت اللہ۔ کیٛازِ یہِ چھُ رُکنِ اسلام۔ یہِ کیٛاہ چھُ؟ رُکنِ اسلام۔ یتھ مولوی صٲبس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن چھُ حجُک فرض پٲنٛژِم رُکنِ اسلام۔ 2 ؤرین آو نہٕ کرنہٕ۔ 2 ؤرین اوس کووِڈ-19۔ یِہُس چھُ اُمید، یِہُس دِن تمام مسلمان ممالکن انشاءاللہ سابقہ ایامن ہٕنٛدۍ پٲٹھۍ حج کرنُک توفیق ذاتِ ذوالجلال حضرت اللہ۔ چھُ حجُک فرض پٲنٛژِم رُکنِ اسلام۔ خۄدا رٔچھِنس قیامت کِس دۄہس تام۔ کیٛازِ؟ خۄدا تھٲو رُکنِ پاکس پوش نٲوِن پنُن اتھ پٮ۪ٹھ برابر سایہِ تھٲوِن۔ مٲلۍ گوٚنٛڈ رختِ سفر۔ مول درٛاو زیارت بیت اللہ کرنہٕ خٲطرٕ مشیت رب۔ اتھ گرس چھُ فاقہٕ لگان۔ روایتن اندر چھِ آمژٕ زٕ روایت۔ دپان بادشاہ درٛاو بغرضِ شکار، یہِ آو شکار کٔرِتھ۔ أمِس لٔج تریش، أمِس چھِ جھونپڑی نظرِ یِوان، پٲڑ نظرِ یِوان۔ دپان یہِ اوس شکار کٔرِتھ آمُت، أمِس لٔج پیاس، أمِس لٔج تریش۔ یہِ چھُ پننٮ۪ن کارندن ونان، میانہِ تریشہِ ہُنٛد کٔرِو انتظام۔ یا چھُ آمُت یہِ شکار کٔرِتھ، یا چھُ آمُت جنگ لٔڑِتھ، أمِس چھِ تریش ستاوان۔ یہِ چھُ پننٮ۪ن سپاہن ونان، میانہِ تریشہِ ہُنٛد کٔرِو انتظام۔ یِم چھِ تلاش کران، یِمن چھِ جھونپڑی نظرِ یِوان۔ یِم چھِ اتھ دروازس دستک دِوان، اے ییٚتہِ لسن والیو، بسن والیو، اسہِ دِیِو تریشہِ کٹور، اسہِ دِیِو تریشہِ گِلاس۔ یُتھُے یِم تریشہِ کٹور چھِ پِلناوان، تریشہِ گِلاس چھِ پِلناوان، یِم چھِ حالت لبان امہِ گرٕچ۔ یہِ چھِ آسان قابلِ رحم، قابلِ اثر، قابلِ مدد۔ یِم ییٚلہِ تریش چھِ انان بادشاہ سٕنٛدِس خدمتس اندر، بادشاہ چھُ یِمن پرژھان، تۄہہِ کتہِ أنوٕ تریش؟ حضرت، ہوٚکھ چھِ جھونپڑی، اتے أنۍ اسہِ تریش۔ اتہِ کُس اوس؟ اتہِ ٲس مستورات، بیٚیہِ ٲسۍ کینٛہہ بچہِ۔ مگر اسہِ ییٚلہِ نظر ترٲو، یہِ گرٕ چھُ قابلِ رحم، قابلِ مدد۔ دوٚپنکھ، بہٕ تہِ دِمہٕ نظرا۔ بادشاہن تہِ تُل قدم۔ أمۍ ییٚلہِ گرس کُن نظر ترٲو، أمۍ لٔبۍ پزے، حالت چھِ حالتِ زار۔ أمۍ ووٚن وۄنۍ پننٮ۪ن یِمن کارندن، من احبنی وافقنی، یُس مےٚ سۭتۍ محبت چھُ کران، سُہ کرِ میٲنۍ موافقت، سُہ کیٛاہ گوٚو؟ بہٕ ترٛاوٕ پننہِ استطاعت مطابق یِمن کینٛژھا مدد۔ أمۍ ترٛوو 1000 دینار، 500 دینار، 100 دینار۔ أمۍ ووٚن پننٮ۪ن کارندن، تُہۍ تہِ کٔرِو مدد۔ یِمو کوٚر مدد، 2 2، 4 4، 5 5 دینار۔ اتہِ سمیو بوٚڑ انبار۔ یِم گٔے خۄش۔ یِہنٛدِس بٕتھِس پٮ۪ٹھ آیہِ خوشی، مسرت۔ امہِ پتہٕ یہِ بچی یۄس دیندار ٲس، یہِ چھِ ودان۔ أمِس چھِ بٲے ونان، أمِس چھِ موج ونان، أمِس چھِ باقٕے فیملی ممبرس ونان، آج ہماری خوشی کا دن ہے، ہماری افلاس اور غربت دور ہو گئی، ہمیں اللہ نے امیر کبیر بنایا، اللہ نے اپنے فضل سے نوازا۔ یہِ بادشاہ گوٚو بظٲہِر اَسہِ مہربان، ژٕ کیٛازِ چھکھ ودان؟ آج ہمیں رونے کا دن نہیں ہے، خوشی کا دن ہے، مسرت کا دن ہے، شادمانی کا دن ہے۔ ہمیں اپنے چہروں پہ خوشی لانے کی ضرورت ہے۔ أمۍ دوٚپُکھ، یہِ مےٚ نظرِ آو، تہِ آوٕ نہٕ تۄہہِ نظرِ؟ دوٚپہس، کیٛاہ؟ دوٚپنکھ، مخلوق نظر الینا فاغتنینا، فکیف لو نظر الخالق الینا۔ گوٚبرۍ میٲنۍ، تھٲیزیو یاد، نٲنۍ لِکۍ مُسلمان۔ مےٚ اوس نہٕ از، مےٚ اوس بیٚیِس جایہِ پروگرام، مےٚ پیوٚو تھوڑا مؤخر کرُن امہِ موٗجوٗب کہِ یِم چھِ ہمسایگی ہٕنٛدۍ لحظات و لمحات زندگی اندر یاد روزان، یِم گژھن ناراض۔ اللہ تعالیٰ کٔرِن یِمن یہِ محنت پننہِ دربارٕ قبوٗل۔ یِم چھِ خانہٕ مٲلۍ، یِمو لوگ نیاے، یِمو مون نہٕ کینٛہہ تہٕ نتیٖجہٕ درٛاو، مےٚ پیوٚو پنُن اکھ پروگرام مؤخر کرُن تہٕ یور پیوٚو مےٚ واتُن۔ مگر تُہۍ تھٲیزیو میانٮ۪ن کلماتن کُن توجہ، گوٚبرۍ میٲنۍ۔ فرمونکھ، گوٚبرو، بایو، موجہِ، ہمشیرو، مخلوق نظر الینا فاغتنینا، فکیف لو نظر الخالق الینا۔ دوٚپنکھ، یہِ گٔے رۄب سٕنٛز مخلوق۔ أمۍ ترٛٲو اَسہِ کُن نظرا، أسۍ بنے غنی امیر۔ مگر سونٛچان چھَس، ییٚلہِ یَتھ گرس پٮ۪ٹھ نظرِ کرم کرِ پروردگار، تمہِ ساتہٕ کیٛاہ حالت آسہِ؟ تمہِ ساتہٕ کِتھ پٲٹھۍ گژھو أسۍ مالا مال؟ دُنیٲوی طور تہِ لبو عزت، اُخروی طور تہِ لبو کامیٲبی تہٕ کامرٲنی۔ ییٚلہِ مہربان گژھِ یتھ گرس پٮ۪ٹھ، یِمن افرادِ خانن پٮ۪ٹھ ذاتِ پاکہِ حضرت اللہ۔ یِہوٚے چھُ غرض۔ اگر أسۍ رشتہٕ تٔگۍ جوڑُن، تیٚلہِ ہٮ۪کو نہٕ أسۍ نہ غربتٕکۍ شکار گٔژھِتھ، نہ افلاسٕکۍ شکار گٔژھِتھ، نہ لگہِ دب، نہ گژھو أسۍ بے سکوٗن، نہ گژھو أسۍ بے قرار، نہ گژھو أسۍ مظلوٗم، نہ گژھو أسۍ مجبوٗر، نہ گژھو أسۍ کمزور، نہ گژھو أسۍ نوتوان۔ یُس یہِ حالات وٕنکیٚنَس چھِ، یہِ کیٛازِ چھُ؟ رب فرمان، یا ایھا الانسان ما غرک بربک الکریم۔ اے نانۍ لٔکہِ مسلمان، اے کنیلون کہِ مسلمان، اے اوکرِ کہِ مسلمان، اے مٹن کہِ مسلمان، اے چنگُن کہِ مسلمان، اے بیٚیہِ علاقہٕ کہِ مسلمان، ژٕ کیٛازِ چھُکھ دوٗریومُت یِتھِس کریٖم پروردگارس نِش؟ کمہِ چیٖزن دوٗرووُکھ؟ ژےٚ گوٚیا مشربٕے؟ یوٚتام نہٕ ژٕ أمِس رۄبس سۭتۍ رِشتہٕ جوڑکھ، توٚتام ٲسۍ نہٕ ژےٚ باغاتن ہٕنٛدۍ باغات، توٚتام ٲسۍ نہٕ ژےٚ بنگلس پٮ۪ٹھ بنگلہٕ، توٚتام ٲسۍ نہٕ ژےٚ پۄشاکس پٮ۪ٹھ پۄشاک، توٚتام ٲسۍ نہٕ ژےٚ کمپلیکسس پٮ۪ٹھ کمپلیکس، توٚتام ٲسۍ نہٕ ژےٚ دینارس پٮ۪ٹھ دینار، توٚتام ٲسۍ نہٕ ژےٚ رۄپیہِ پٮ۪ٹھ رۄپے۔ کینٛہہ لبکھ نہٕ قرار، کینٛہہ لبکھ نہٕ سٹیبلٹی، کینٛہہ گژھکھ نہٕ سٹینڈ، کینٛہہ بنکھ نہٕ آنریبل، کینٛہہ بنکھ نہٕ ریسپیکٹیبل۔ دھکے کھاؤ گے، دھکے کھاؤ گے، دھتکار ہوگی۔ وجہ کیٛاہ آسہِ؟ ییٚلہِ نہٕ رۄبس سۭتۍ تگہِ رشتہٕ جوڑُن۔ امی رۄبن چھُکھ پٲدٕ کوٚرمُت، الذی خلقک فسواک فعدلک۔ یِہوٚے چھِ سۄ ذاتِ مبارک، ییٚمۍ ژٕ پٲدٕ کوٚرُکھ، ییٚمۍ ژٕ درست کوٚرُکھ، ییٚمۍ ژےٚ اعتدالٕچ شکل و صوٗرت کٔرٕے عطا۔ فی ای صورۃ ما شاء رکبک۔ یتھ شکلہِ منٛز یوٚژھنکھ تہٕ تتھ منٛز کوٚرنکھ پٲدٕ۔ اگر یژھِ چرندٕ ہے، پرندٕ ہے بناوُن، وحشی جانور بنایہِ ہے، کانٛہہ اوسا رُکاون وول؟ افضل المخلوق بنوونکھ، اشرف المخلوق بنوونکھ، مگر کمہِ خٲطرٕ؟ شراب چنہٕ خٲطرٕ، سدا وٲرۍ چن شراب، تمے خٲطرٕ، سوٗد خوری خٲطرٕ۔ نٲلُک کوچہِ گژھِ، کنٮ۪ل ونُک کوچہِ گژھِ، ویٖریُک کوچہِ گژھِ، مٹنُک کوچہِ گژھِ۔ شامن اللہ بچٲیِن، اللہ بچٲیِن، حالتِ زار پیش کرن۔ باغس منٛز چھُنہٕ بنان گژھُن، وارِ منٛز چھُنہٕ بنان گژھُن۔ سٲنۍ نوجوان لڑکہٕ چھِ، اللہ بچٲیِن، تِمن چیٖزن اندر ملوث، یِم چیٖز وٕنکیٚنس معاشرٕ خٲطرٕ چھِ انتہٲئی زیادٕ دل those, انتہٲئی زیادٕ دل خراش، انتہٲئی زیادٕ تکلیف دہ۔ وۄنۍ چھُ رٮ۪تھ یِنہٕ وول، گوٚبرۍ میٲنۍ تھاوان یاد، رٮ۪تھ چھُ یِنہٕ وول، یتھ رٮ۪تس متعلق برونٛٹھٕے اوس پننٮ۪ن صحابن باخبر کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ اوسُکھ ونان؟ آتاکم رمضان شہر مبارک فرض اللہ علیکم صیامہ۔ فرمان اوسُکھ، لوٗکو، تۄہہِ پٮ۪ٹھ چھُ رمضان سایہِ فگن سپدن وول، واتنٲیِن أسۍ ماہِ رمضانس تام پروردگار۔ یِم پرس ٲسۍ، یِہُس چھِنہٕ ماہِ رمضانس اندر مغفرت کٔرنکھ پروردگار۔ اسہِ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، سنن نسائی کتاب الصیام کہِ حوالہٕ، آتاکم رمضان، تۄہہِ پٮ۪ٹھ آو رمضان، شہر مبارک، یہِ چھُ بابرکت وول رٮ۪تھ، یہِ چھُ بابرکت وول رٮ۪تھ۔ اتھ منٛز کیٛاہ کٔرِو؟ گۄڈٕنِچے رٲژ منٛز چھُ آلو یِوان کرنہٕ۔ آلو کُس کرُن؟ اکھ گوٚو ارشاد صٲب کرِ آلو، طارق صٲب کرِ آلو، بہٕ کرٕ آلو، بیٛاکھ کرِ آلو، رۄب سُنٛد ملک کرن آلو۔ کر کرن آلو؟ ییٚلہِ ماہِ رمضانٕچ گۄڈٕنِچی راتھ آسان، آلو کیٛاہ دِوان؟ یا باغی الخیر اقبل و یا باغی الشر اقصر۔ اے کہن رٮ۪تن غلط کرن والہِ، اے کہن رٮ۪تن بے نماز روزن والہِ، اے کہن رٮ۪تن تلاوت نِش محروم پنٕنۍ ذات پیش کرن والہِ، اے کہن رٮ۪تن رۄب سٕنٛز بغاوت تہٕ سرکشی کرن والہِ۔ آو سُہ رٮ۪تھ، یتھ رٮ۪تس متعلق فرشتہٕ چھِ آلو کران۔ دۄیہِ قٕسمُک آلو تہٕ دۄن طبقن چھُ آلو یِوان کرنہٕ۔ گۄڈٕنیُک طبقہٕ چھُ یِم ؤری کِس ؤریَس ٲسۍ خیرٕکۍ طلبگار۔ مبارک یِمن جوانن۔ أسۍ چھِ تُہنٛدِس دیٖن کِس جذبس سلام پیش کران۔ نٲلٕکۍ مسلمان، دٔچھِنۍ پٲرِکۍ مسلمان، کھوورِ پٲرِکۍ مسلمان، یِم گژھن یِتھٮ۪ن نوجوانن پننِس سیٖنس پٮ۪ٹھ دِنۍ جاے۔ یتھ پُرفتن تہٕ پُرآشوب دورس اندر اگر کانٛہہ نوجوان آسہِ درسِ قرآن خٲطرٕ تیار، اجتماع خٲطرٕ تیار، مٲلِس گژھن شانن ناٹہٕ کھسنہِ، میون نیٚچو چھا پزے درسِ قرآنس منٛز بیہنہٕ وول، درسِ حدیثس منٛز بیہنہٕ وول، اجتماعس گژھن وول۔ میڈیا چھُ ییٚتھٮ۪نس، یِتھ نہٕ دروازٕ ٲسِکھ بنٛد کران، خۄفتن نمازِ پتہٕ کیازِ آکھ گرٕ؟ تِمن کٔرِو دروازٕ بنٛد۔ یِم 12 بجے رٲژ تام چھِ شراب چٮ۪تھ آسان سڑکہِ پٮ۪ٹھ بِہِتھ۔ ییٚمے علاقُک نوجوان آو مےٚ گرٕ، ڈسٹرکٹ اسلام آباد۔ دوٚپُن، مےٚ حظ چھِ ژےٚ سۭتۍ کتھ کرٕنۍ۔ مےٚ دوٚپمس، وَلہٕ۔ آو گرٕ۔ دوٚپُن، مےٚ چھِ 33 لچھ رۄپیہِ قرض۔ کوٗتاہ؟ مےٚ دوٚپمس، کتھ پٮ۪ٹھ؟ دوٚپُن، شراب چٮ۪نس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ حظ؟ دوٚپُن، زٕ چھَم بچی۔ توی کٔدل یُس زن چھُ جیٚمیُک۔ دوٚپُن، واریاہ لٹہِ یژھ مےٚ وۄٹھ دِنۍ، خۄدکٔشی کرٕنۍ۔ اتھ پیٚیَم زٕ بچی پننہِ یاد۔ کیٛاہ پیٚیَم یاد؟ زٕ بچی پیٚیَم یاد۔ مےٚ دوٚپُس، کوٗتاہ چھُکھ شراب چٮ۪وان؟ دوٚپُن، منٛزٕ چھُس تیوٗت شراب چٮ۪وان، 12 بجے تام چھُس بہٕ آسان سڑکہِ پٮ۪ٹھ پٮ۪تھ۔ دوٚپُن، منٛزٕ چھِ تیوٗتاہ پیک گژھان علاوٕے، پیک چھا ونان تِم؟ پیک گژھان علاوٕے۔ سحر نماز تہِ چھِ مےٚ سڑکہِ پٮ۪ٹھٕے پران۔ یعنی فجر نماز تام چھُس نہٕ پتہٕ بیدار گژھان۔ اگر تِمن متعلق آسہِ سوسایٹی ایکٹیویٹ، اگر تِمن متعلق آسہِ حساس، مگر یہِ چھُ، it is totally unfortunate for us۔ ییٚتہِ چھِ نوجوانس متعلق گژھان حساس سوسایٹی۔ أمِس کیٛاہ سا دٔلیٖل ہے؟ گۄڈٕ ہیوٚر یَزار ہے، کیٛاہ سا دٔلیٖل ہے؟ ہے کیٛاہ سا ہے؟ رفع الیدین کران، أمِس متعلق چھِ سوسایٹی گژھان حساس۔ کتھٕ چھِ گژھان، أمِس کیٛاہ سا چھِ کلس پٮ۪ٹھ ٹوٗپۍ، ریش چھُن زیٹھرومُت۔ بعضے چھُس مول تہِ ونان، لۄکٹُے بٕڈیوکھ، ریش کیٛازِ زیٹھرووُتھ؟ لۄکٹُے بٕڈیوکھ، کلس پٮ۪ٹھ کیٛاہ تھووُتھ ٹوٗپۍ؟ یہِ کیٛاہ دٔلیٖلا؟ گۄڈٕ ہیوٚر تھووُتھ یَزار، ژٕ ما چھُکھ ہُہ بنیومُت؟ ژٕ ما چھُکھ ہُہ بنیومُت؟ ارے بھائی، یہ مت دیکھو۔ یہ کس جگہ جا رہا ہے، کس جگہ نماز ادا کر رہا ہے، یہ دیکھو کہ دین کے ساتھ وابستہ ہوا ہے کہ نہیں۔ اگر دین کے ساتھ وابستہ ہے تو اس کو حوصلہ افزائی بخشنے کی ضرورت ہے، اس کو مایوسی اور ناامید کرنے کی ضرورت نہیں ہے۔ پھر پچھتاؤ گے، پچھتاوکھ پتہٕ۔ واریاہ مٲلۍ یِمن واریاہ دولت چھِ دِژمٕژ ربِ کائناتن، واریاہ مٲلۍ یِمن واریاہ فیسلٹی چھِ دِژمٕژ ربِ کائناتن، اکوے غم چھُکھ۔ اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ یِہوٚے یوت غم چھُکھ۔ کورِ چھِ دپان، دپان چھِس، وۄنۍ اگر گرس منٛز چٮ۪کھ سڑکہِ پٮ۪ٹھ متہٕ چٮ۪تھ، یُتھ نہٕ سڑکہِ پٮ۪ٹھ بے ہوش گژھکھ۔ کتھ چھو فکرِ تران؟ کوٗر چھِ تیٖژاہ گٔمٕژ ٹریک نِش ڈیویٹ، مول چھُ وننہٕ خٲطرٕ گژھان تیار، اگر أنٛدرٕ کنہِ شراب چٮ۪کھ، یہِ ہن چھِ مےٚ وۄنۍ قبوٗل، ژٕ تہِ ترٛایکھ نہٕ، مگر سڑکہِ پٮ۪ٹھ مت چےٚ ژٕ شراب۔ اگر ژٕ سڑکہِ پٮ۪ٹھ بے ہوش گٔیکھ، تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ نٮ۪بر نیٖرِتھ۔ مبارک چھُ یِمن جوانن، یِم جوان ریش تھٲیِتھ درسِ قرآنس اندر، اجتماعس اندر، جمعہ کِس موقعس پٮ۪ٹھ یا باقی دینی پروگرامن اندر چھِ بڑھ چڑھ کر حصہٕ نِوان۔ مٲلِس گژھِ آسُن فخر، میون نیٚچو چھُ آز جامع مسجد نٲلس اندر أکِس دینی پروگرامس اندر۔ ییٚلہِ یورٕ گژھِ واپس چون نیٚچو، ژٕ گژھکھ أمِس ڈٮ۪کس میوٗٹھ کرُن، یِتھ پٲٹھۍ میٖٹھۍ ٲسۍ کران اسلاف، یِتھ پٲٹھۍ ہمت ٲسۍ دِوان اسلاف۔ تِم ٲسۍ پننٮ۪ن بچن دیندار بناونہٕ خٲطرٕ تحفہٕ دِوان۔ تِم ٲسۍ پننٮ۪ن بچن دیندار بناونہٕ خٲطرٕ حوصلہٕ افزٲیی کران۔ بچہٕ اوس آسان لۄکُٹ، وُنہِ اوس نہٕ ماہِ رمضانُک روزٕ فرض، وُنہِ اوس 10 محرمُک روزٕ فرض۔ اُمِ عطیہ رضی اللہ تعالیٰ عنہا کران بیان، وُنہِ اوس نہٕ ماہِ رمضان فرض کینٛہہ، وُنہِ اوس تاکیدن کُس روزٕ؟ 10 محرم، عاشورُک روزٕ۔ ابھی ہمارے بچے چھوٹے تھے، ان پہ ابھی روزہ فرض نہیں تھا، وہ ابھی رفیع القلم تھے، لیکن ہمارا کردار یہ تھا، أسۍ ٲسۍ تِمن عادت کران، ٹاے، أسۍ ٲسۍ ٹاے، أسۍ ٲسۍ ڈال، أسۍ ٲسۍ تِمن تماشہٕ دِوان۔ کمہِ خٲطرٕ؟ یِم گژھِ برابر غروب آفتابس تام روزٕنۍ روزدار۔ یِمن اوس لۄکٹٮ۪ن یِوان عادت کرنہٕ، تِمن اوس نہٕ پتہٕ ماہِ رمضان گِرا گُزران کینٛہہ۔ یُتھ نہٕ ژٕ 15 وُہرِس ونکھ وُنہِ چھُ لۄکٹُے، یُتھ نہٕ ژٕ 16 وُہرِس ونکھ وُنہِ چھُ لۄکٹُے۔ ژےٚ تہٕ مےٚ چھُ وننہٕ آمُت، ییٚلہِ دۄد چٮ۪وُنُے آسہِ، یہِ نیُن پانس سۭتۍ کوٚت؟ مسجد اندر۔ انان ٲسۍ صحابہ کبار رضوان اللہ تعالیٰ علیہم، انان ٲسۍ صحابیات رضوان اللہ تعالیٰ علیہن کوٚت؟ مسجدن اندر۔ یتھ مسجد اندر نہٕ، یہِ تہِ چھِ بیٛاکھ بدقسمتی۔ اگر لۄکٕٹۍ بچہٕ یِن، تِم گِنٛدتن ماہِ رمضانس اندر، جامع مسجد نٲلس اندر، جامع مسجد ویٖرِس اندر، جامع مسجد ٲنٛگِس اندر، جامع مسجد مٹپوٗرِس اندر، کنٮ۪لونس اندر، سۄنٛدٕ پوٗرِس اندر۔ اگر مےٚ کانٛہہ ناو مشرف گژھِ، مےٚ کٔرۍزیو معاف۔ میانیو عزیزو، میانیو شفیقو، گِنٛدِن یِم پٔتۍ کِنۍ، ژٕ پر برونٛٹھ کنہِ نٮ۪ماز۔ بزرگس گژھِ نہٕ شرارت کھسٕنۍ۔ یہِ چھُ زوال ییٚمہِ اُمتُک۔ اگر لۄکُٹ بچہٕ مسجد منٛز یِنہٕ پتہٕ بزرگس کیٛاہ کھسہِ؟ شرارت۔ بزرگ گژھِ فخر کرُن محسوٗس اگر لۄکٕٹۍ بچہٕ کوٚت یِن؟ مسجد اندر۔ مبارک چھُ یِمن جوانن۔ بہٕ کرٕ مختصر تہٕ أتھۍ سۭتۍ کرو اختتام۔ فرمووُکھ ہے، دۄیہِ قٕسمُک آلو چھُ گۄڈٕنِچے رٲژ کرنہٕ یِوان۔ یا باغی الخیر اقبل، اے ؤری کِس ؤریَس نیکی ہٕنٛدۍ طلبگار، خیر کہِ طلبگار، برونٛہہ پکھ۔ از کر اضافہٕ، از کٔرزِ نہٕ کمی کینٛہہ۔ سخی اوسُے ؤری کِس ؤریَس محمد رسول اللہ صلی اللہ علیہ وسلم۔ سخاوتس منٛز اوس اضافہٕ گژھان۔ تیز ہوا کی طرح سخاوت محمد رسول اللہ صلی اللہ علیہ وسلم کیا کرتا تھا۔ تیز ہوا کی طرح۔ نماز چھُکھ پرنٕے، یتھ اندر گوٚو اضافے پہن۔ تلاوت چھُ کرنٕے، یتھ اندر گوٚو اضافے پہن۔ اجتماع چھُ کرنٕے، یتھ اندر گوٚو اضافے پہن۔ یا باغی الخیر اقبل، مگر بیٚیِس، مےٚ ہِیِس، ژےٚ ہِیِس کمزورس، و یا باغی الشر، اے شر کانچھن والے، اقصر، رک جا، ٹھہر جا۔ وۄنۍ کٔرزِ حیا، وۄنۍ کٔرزِ پاس لحاظ۔ ماہِ رمضان چھُ یِنہٕ وول، یُتھ نہٕ بے قدری کرِہس، اللہ بچٲیِن، یُتھ نہٕ تمہِ بددُہُک شکار گژھکھ، یُس بددعا خطبہٕ دِوان دِوان محمد رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر۔ آمین۔ دعا کُس اوس کران؟ جبریل علیہ الصلوۃ والسلام۔ ترٛیٚیِمہِ پٲیِس پٮ۪ٹھ اوس خطبہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، دوٚیمِس پٲیِس پٮ۪ٹھ دیُت خطبہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہن، گۄڈٕنِکِس پٲیِس پٮ۪ٹھ دیُت خطبہٕ فاروق اعظم رضی اللہ تعالیٰ عنہن۔ اور امہِ پتہٕ روٗد سلسلہٕ جٲری، میٲنۍ گوٚبرۍ، میٲنۍ عزیز۔ گۄڈٕنِکِس پٲیِس پٮ۪ٹھ پایے مبارک ٹھہراوان، کیٛاہ کوٚرُکھ؟ فقال آمین۔ دوٚیمِس پٲیِس پٮ۪ٹھ فقال آمین۔ ترٛیٚیمِس پٲیِس پٮ۪ٹھ بیٚیہِ کوٚرُکھ آمین۔ خطبہٕ مۄکلیو، نماز مۄکلے، عرض کوٚر صحابہ کبارو رضوان اللہ تعالیٰ علیہم اجمعین، ادٕ اوس معمولس خلاف، یہِ کیٛاہ وجہ؟ فرمووُکھ جبریل اوس دعا کران۔ کیٛاہ اوس کران؟ آمین کُس اوس کران؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کٔرِن سٲنۍ دعا تہِ پننہِ دربار قبول۔ مگر ییٚلہِ جبریل کرِ دعا، آمین کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، شک چھا کینٛہہ قبول گژھنس؟ شک چھا؟ اکھ دعا کیٛاہ اوس؟ من أدرك رمضان، ییٚمۍ ماہِ رمضان لوٚب، ییٚمۍ ماہِ رمضان پتہٕ توٚگُس نہٕ، اللہ بچٲیِن، اللہ بچٲیِن، پننٮ۪ن گۄنہن مغفرت کرناوُن۔ باز آو نہٕ شراب نِش، باز آو نہٕ بے حیٲیی نِش، باز آو نہٕ زارٕ نِش، باز آو نہٕ بے نمٲزی نِش، باز آو نہٕ بد اخلٲقی نِش، باز آو نہٕ بے دیٖنی نِش، باز آو نہٕ معصیت نِش، باز آو نہٕ نافرمٲنی نِش، باز آو نہٕ سوٗد خوری نِش، باز آو نہٕ رُشوت خوری نِش، باز آو نہٕ بے نمٲزی نِش، باز آو نہٕ بے زکٲتی نِش، باز آو نہٕ بے عُشری نِش۔ أمِس اوس عُشر بقایات، أمِس اوس زکات بقایات، کیٛاہ اوسُس بقایات؟ یِمو نافرمٲنی ہٕنٛدیو کامیو نِش آو نہٕ باز۔ اگر رمضان لوٚبُن، یُتھ آو تہٕ تیُتھُے درٛاو۔ كم من صائم ليس له من صيامه إلا الذمة۔ واریاہ روزدار چھِ تِم یِمن نہٕ ماہِ رمضانس اندر 33 دۄہن تریشہِ تہٕ بۄچھِ بغٲر کِہیٖنۍ چھُ حٲصِل۔ وكم من قائم ليس له من قيامه إلا السهر۔ یِمن نہٕ قیام سۭتۍ کِہیٖنۍ گوٚو حٲصِل سوایہِ وُنیُندُر، سوایہِ نہ۔ ماہِ رمضانس کٔرۍ زِ استقبال خوشی سان، وعدٕ کٔرۍ زِ، پختہٕ کٔرۍ زِ۔ یہِ شیخن تہِ ووٚن، کیٛاہ ووٚننی؟ بہٕ تہِ تہٕ تُہۍ تہِ، أسۍ سٲری، أسۍ چھِ اللہ تعالیٰ سٕنٛدِ دربار وعدٕ کران، اگر پرسہٕ کِس ماہِ رمضانس منٛز کوتٲہی روٗز، یُہُس روزِ نہٕ ماہِ رمضانس اندر کوتٲہی کینٛہہ۔ دٔپِو انشاءاللہ، انشاءاللہ، سُہ توبہٕ کرو، سُہ وعدٕ کرو، یتھ توبس پانے ووٚن رۄبن، توبوا إلى الله توبة نصوحا۔ سُہ توبہٕ کرو، درسگاہ کرو آباد، مسجد کرو آباد، پنٕنۍ محلہٕ کرو آباد۔ کمہِ سۭتۍ کرو آباد؟ دیٖنہٕ سۭتۍ کرو آباد۔ تۄہہِ چھِ ذمہٕ دٲری عٲیِد سپدان جمٲعتی طور۔ ماہِ رمضان چھُ یِنہٕ وول، زکوٰۃ، عشر، یہِ تھٲیزیو تُہۍ جمع کٔرِتھ۔ انشاءاللہ العزیز، تۄہہِ نِش واتہِ پنُن جمعیت اہل حدیث جموں کشمیر واتیا؟ انشاءاللہ۔ کُس کُس دی؟ سٲری دِنا؟ انشاءاللہ۔ رب العالمین کَرِوٕ تۄہہِ مالس تہِ برکت، رب العالمین کَرِوٕ ایمانس تہِ برکت، رب العالمین کَرِ خیرس تہِ برکت۔ ییٚمہِ محلٕکۍ چھِ أسۍ، ییٚمہِ علاقٕکۍ چھِ أسۍ سٮ۪ٹھاہ زیادٕ مشکوٗر و ممنوٗن، خاص کر ییٚمہِ مسجد ہٕنٛدۍ انتظامیہ ہٕکۍ امام صٲبٕنۍ تہٕ ییٚتہِ کٮ۪ن مصلینن ہٕنٛدۍ۔ یِم چھِ پزے دیٖندار، یِمو نہٕ دٕہے چھُ دروازٕ بنٛد کوٚرمُت ابتدا پٮ۪ٹھ۔ اسہِ نِش چھِنہٕ تِم الفاظ، أسۍ ہٮ۪کو تُہُنٛد شُکر ادا کٔرِتھ۔ البتہ لا أسألكم عليه أجرا إن أجري إلا على رب العالمين۔ یہِ منہج چھُ ونان، أسۍ چھِنہٕ اجر پانہٕ ؤنۍ دِنہٕ وٲلۍ کینٛہہ، اجر دِنہٕ وول چھُ ذاتِ پاکِ حضرت اللہ جل شانہ۔ بوٚڑ اجر چھُ، ییٚتہِ کٮ۪ن تہِ کٔرِن مغفرت تہٕ اورٕ کٮ۪ن تہِ کٔرِن مغفرت۔ یِم اورٕ آیہِ، اسہِ سارنٕے کٔرِن پننِس مغفرتس اندر جاے۔ عبدالرحمان صٲب ٲسۍ اسہِ، اگرچہِ تِم ویٖرِکۍ ٲسۍ، مگر ییٚتہِ ٲسۍ تِم زندگی گٔمٕتۍ بسر کران۔ تِم ٲسۍ اسہِ اجتماعس برونٛہہ برونٛہہ آسان۔ وٕنکیٚس چھِ عالمِ برزخس اندر، قبر کٔرنس پُرنوٗر، باقٕے امواتن سان، باقٕے مومنن سان، باقٕے مومناتن سان۔ سابقہ صدر جامع مسجد حاجی غلام حسن پڈر صٲب، اللہ تعالیٰ کٔرِن أمِس تہِ قبر پُرنوٗر، لحد پُرنوٗر، باقٕے امواتن سان دعایہِ شفا۔ اللہ تعالیٰ کٔرِن سارنٕے بیمارن شفایہِ کاملہ، شفایہِ عاجلہ کٔرِن حوالہٕ، بے اولادن کٔرِن اولادِ صالحہ۔ اکھ دلدوز واقعہ چھُ سپُدمُت۔ تِمو ٲس مےٚ انفارمیشن کٔرمٕژ۔ بہٕ اوسُس بیٚیِس مسجد، ٲسۍ أسۍ وٕنکیٚنس، اسہِ ٲس مرکزی جمعیت تہِ تتہِ، تِہنٛدۍ علماء تہِ، أسۍ تہِ ٲسۍ تتہِ الحمدللہ۔ اسہِ اوس أکِس مسجدِ سنگِ بنیاد، تتہِ آیہِ مےٚ واٹس ایپ میسیج پتہٕ، ییٚتہِ ہسا چھُ دٔرگُنٛڈ اکھ نوجوان نونِحال، یُس الیکٹرک کرنٹ لگنہٕ سۭتۍ چھُ ییٚمہِ دُنیا فوت سپُدمُت۔ بجلی لگنہٕ سۭتۍ چھُ ییٚمہِ دُنیا فوت سپُدمُت۔ یتھ علاقس چھُ وٕنکیٚنس اکھ قٕسمُک غم تہٕ اکہِ قٕسمُک انتہٲئی زیادٕ تعزیت نظر یِوان۔ أسۍ چھِ یِمن لواحقیٖنن سۭتۍ برابر غمس اندر شریٖک۔ رۄبس چھِ منگان، اللہ تعالیٰ کٔرِنۍ یِمن صبرِ جمیٖل عطا، أمِس سٲنِس گوٚبرس کٔرِنۍ قبر پرنور، لحد کٔرِنس پرنور، یِتھیو حٲدثاتو نِش دِیِن نجات، وارداتو نِش دِیِن نجات۔ رب العالمین کٔرنو تُہۍ پننِس رحم و کرمس اندر جاے۔ نوزائیدٕ بچہِ چھُ، یُس وٕنکیٚنس آبزرویشنس اندر چھُ، رب کٔرِن تٔمِس بچس تہِ شفایہِ کاملہ، شفایہِ عاجلہ۔ اولادِ نرینہ کے لیے دعا۔ رب کٔرِن تمام بے اولادن اولادِ صالح عطا۔ ییٚمِس میٲنِس گوٚبرس تہِ کٔرِن، لڑکہٕ چھُ أمۍ موٚنگمُت رب کائنات سٕنٛدِ دربار۔ رب العالمین کٔرنس لڑکہٕ سٕنٛز نعمت عطا، لڑکہٕ سٕنٛز نعمت کٔرنس عطا۔ سارنٕے مسلمانن کٔرِن اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ بیٚیہِ اکہِ پھِرِ چھِ أسۍ انتظامیہٕکۍ، امام محترمن ہٕنٛدۍ اور بیٚیہِ مصلینن ہٕنٛدۍ مشکور ممنون، یِمو ییٚتھٮ۪نس وسعت قلبی ہُنٛد اظہار کٔرِتھ ہمیشہِ دروازٕ تھوٚومُت یَلہٕ۔ اُمید تھاوو کہِ یوٚتتھ تامتھ اللہ تعالیٰ قائم و دائم تھایہِ، توٚت تامتھ روزو أسۍ یہِ دروازٕ توحید سنت خٲطرٕ یَلہٕ تھاوان۔ رب تھاوِ رحمتُک دروازٕ یَلہٕ، کامیٲبی تہٕ کامرٲنی ہُنٛد دروازٕ یَلہٕ۔ وآخر دعوانا أن الحمد لله رب العالمين.